اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم السلام علیکم بچو کلاس تھرڈ سبجیکٹ میتھ ٹاپک فن وتھ گیو اینڈ ٹیک پیج نمبر 45 کوشچن چھ فل ان دا مسنگ نمبرز فل ان دا مسنگ نمبرز ان دا باکسز فل ان دا مسنگ نمبرز ان دا باکسز یتھ بۄن کن کوشچن دِتھ اتھ چھ باکس بنٲیِتھ اتھ منٛز چھُ لیکھُن مِسِنٛگ نمبر پتہٕ چھُ لیکھُن تتھ آنسر شاباش 78 ماینس 3 پتہٕ چھُ باکس آنسر چھُ باکس تہٕ 5 ٹھیٖک ایٹس کیاہ والو أسۍ کروس ماینس تتی 5 شاباش کیاہ یی شاباش ایٹس کیاہ والو أسۍ تتی 5 أسۍ کیاہ کرو اَمہِ خٲطرٕ أسۍ کرو فایوَس کیاہ کرو أسۍ ایڈ سی ایٹ شاباش فایوَس 6 7 8 گوٚو اَسہِ چھُ کرُن 3 فایوَس ایڈ اگر أسۍ فایوَس 3 کرو ایڈ سُہ بَنہِ 8 کیاہ کوٚر اَسہِ ایڈ یَتھ 3 سُہ 3 لیکھو أسۍ یَتھ منٛز گوٚو ایٹَس ییٚلہِ أسۍ 3 والو تَتہِ کیاہ یی 5 ٹھیٖک 7 پَتہٕ روٗد یورٕ کَتھ 7 سیٚودُے 7 والو 3 تَتہِ کیاہ یی 4 گوٚو 78 ماینَس 33 اَتھ یی آنسر 45 یِتھٕے پٲٹھۍ چھُ بیٛاکھ 2 1 تہٕ ڈیش 2 1 تہٕ بۄکٕس آنسر بیٚیہِ ماینَس 1 ڈیش تہٕ 7 آنسر چھُ ڈیش 3 تہٕ 2 شاباش کَتھ پَلو أسۍ 7 تَتی 2 أسۍ کیٛاہ لیکھو ییٚتٮ۪تھ تَتھ کَرو أسۍ ماینَس 7 تَتی 2 ییٚتٮ۪تھ کیٛاہ لیکھو تَتھ کَرو ماینَس 7 آنسر کیٛاہ گژھِ یُن اَسہِ 2 شاباش اَمہِ خٲطرٕ کیٛاہ کَرو أسۍ کَرو 7 تہٕ 2 ایڈ 7 تہٕ 2 کوٗتاہ گوٚو شاباش 7 تہٕ 2 کٔژ گٔے 8 تہٕ 9 یہِ 9 لیکھو أسۍ پٮ۪ٹھ کَنۍ گوٚو 9 والو أسۍ 7 تَتہِ کیٛاہ آو 2 شاباش یِتھٕے پٲٹھۍ چھِ پَتہٕ 1 کیٛاہ والو أسۍ تَتہِ 3 1 وَسہِ نہٕ 1 اگر أسۍ کیٚنٛہہ وَنو تَتہِ یی نہٕ 3 کیٚنٛہہ وۄنۍ کیٛاہ کَرو أسۍ یہِ ہیٚیہِ نٔمِس 2 منٛز ہیٚیہِ 1 یہِ بَنہِ 11 شاباش 11 کیٛاہ والو أسۍ تَتی 3 کیٛاہ کَرو أسۍ ییٚمہِ موٗجوٗب 11 کَرو أسۍ ماینَس 3 11 ییٚلہِ أسۍ 3 کَرو ماینَس تَتہِ کیٛاہ یی شاباش یا 3 کیٛاہ کَرو أسۍ ایڈ تَتہِ یی 11 11 اگر أسۍ 3 کَرو ماینَس تَتہِ کیٛاہ یی شاباش تَتی 8 شاباش گوٚو 11 والو أسۍ 3 8 تَتی 3 ییٚتٮ۪تھ روٗد 1 یہِ کیٛازِ کہِ نیٚمہِ دیُت نٔمِس ییٚتٮ۪تھ روٗد 1 1 والو 1 تَتہِ روٗد ییٚتی 0 ٹھیٖک یِتھٕے پٲٹھۍ چھُ بیٛاکھ ڈیش اَتھ کیٛاہ 6 ماینَس 3 ڈیش آنسَر گژھن 60 شاباش 6 کیٛاہ والو أسۍ تَتی 0 یہِ گوٚو سیٚودُے 6 والو أسۍ 6 تَتی 0 شاباش پَتہٕ کَتھ والو أسۍ 3 تَتی 6 گوٚو نوٚمَن دۄن کَرو ایڈ 6 3 6 3 کوٗتاہ گوٚو 7 8 9 گوٚو ییٚتہِ لیکھو 9 گوٚو 9 والو أسۍ 3 تَتہِ کیٛاہ یی 6 یِتھٕے پٲٹھۍ چھُ بیٛاکھ ڈیش 44 ماینَس 238 آنسَر گژھِ یُن 2 ڈیش تہٕ ڈیش یہِ چھُ اورَے دِتھ 4 وَسہِ نہٕ 8 کیٚنٛہہ ما وَسٮ۪س یہِ نٔمِس آو یہِ بَنہِ 14 14 والو 8 تَتہِ کوٗتاہ یی شاباش تَتہِ یی 6 سُے 6 لیکھو أسۍ ییٚتٮ۪تھ ییٚتٮ۪تھ کیٛاہ روٗد ییٚمہِ دیُت نٔمِس اَکھ یَتھ روٗد 3 شاباش 3 والو أسۍ 3 تَتہِ کیٛاہ روٗد 0 کَتھ والو أسۍ 2 تَتی 2 شاباش نوٚمَن دۄن کَرو ایڈ 2 تہٕ 2 سُہ کیٛاہ یی 2 کٔژ گٔے شاباش تہٕ گوٚو 4 گوٚو 4 والو أسۍ 2 تَتی 2 آوا سَمٕجھ شاباش تُلِو سا یِتھٕے پٲٹھۍ